السلام علیکم گایز، اُمید چھُ تۄہہِ میٲنۍ تُہۍ ٲسِو ٹھیٖک تہٕ خاص۔ Welcome چھُ تۄہہِ میٲنِس یَتھ چینلہِ منٛز، یَتھ زَن ناو چھُ 12345۔ بہٕ ہسا چھُس آمُت آز کٔشیٖرِ منٛز یور وٕچھنہِ، یُس پٲکِستانن روٚٹ سکاڈ، تَمہِ خٲطرٕ نِمہٕ بہٕ کٔشیٖرِ ہِنٛدٮ۪ن لُکن سۭتۍ راے۔ بہٕ ہسا چھُس کران گُلہٕ ٹٲٹھِس اپیٖل، سُہ یِیِن یور، مےٚ چھُ بوٗزمُت سُہ چھُ واریاہ پریشٲنی منٛز۔ گُلہٕ ٹٲٹھۍ صٲب، ؤلِو حظ تُہۍ یور۔ مجھے چھوڑ کر جو تم جاؤ گے، بڑا پچھتاؤ گے، بڑا پچھتاؤ گے۔ گُلہٕ ٹٲٹھۍ صٲب، تُہۍ چھِو حظ ٹھیٖک؟ آ، ٹھیٖک پٲٹھۍ۔ صحت چھُو تۄہہِ ٹھیٖک؟ شُکُر چھُ۔ تہٕ مےٚ بوٗز تُہۍ چھِو صحیح پریشٲنی منٛز، ییٚتہِ پٮ۪ٹھ یہِ پٲکِستانن روٚٹ یہِ سکاڈس منٛز یِم پٕلیر۔ اے، واریاہ پریشٲنی چھِ، وۄنۍ کیٛاہ کرو؟ ژٕ وٕچھ بابر اعظم، سُہ تہِ گوٚو آز زیٖرو، راتھ کٔرۍ تٔمۍ 31 رن، اوترٕ تہِ گوٚو زیٖرو، تٔمۍ اوترٕ تہِ گوٚو زیٖرو، وۄنۍ کیٛاہ کرو آز؟ اچھا، تُہۍ کیٛاہ چھِو وَنان، یِمَن کیٛاہ پَزِ ہا کَرُن؟ مےٚ باسان یِمَن چھِ، مےٚ باسان بابر اعظم یُس چھُ، أمۍ سٕنٛدِ بدلہٕ گژھِ اَسہِ اَنُن، مےٚ باسان گُلہٕ ٹوٹھٕے۔ اچھا، گُلہٕ ٹوٹھٕے، تُہۍ چھِو تُہۍ پانہٕ؟ آ، بہٕ چھُس پانہٕ، مےٚ باسان بہٕ تہِ چھُس، مےٚ باسان تٔمۍ سٕنٛدِ نِش واریاہ اَصٕل۔ تُہۍ حظ ہسا چھِو وۄنۍ قبرِ منٛز وٲتمٕتۍ، تُہۍ کیٛاہ کٔرِو تَتہِ؟ ہے، مےٚ باسان اگر تٔمۍ سٕنٛدِ نِش گِنٛدٕ بہٕ واریاہ اَصٕل۔ اچھا، تٔمۍ سٕنٛدِ نِش گِنٛدِو تُہۍ اَصٕل۔ آ، واریاہ۔ اچھا، وۄنۍ کیٛاہ فخر زمانَس مُتعلِق کیٛاہ چھِو تُہۍ وَنان؟ فخر زمان، سُہ تہِ چھُ تھوڑا ٹھیٖکھٕے پَہمَتھ، مگر تیوٗت تہِ چھُنہٕ کینٛہہ۔ مےٚ باسان تٔمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ سُلہٕ کاک تھوٚومُت ٹھیٖک پٲٹھۍ۔ اچھا، سُلہٕ کاک، سُہ کیٛاہ واتیو تۄہہِ؟ سُلہٕ کاک تہِ چھُ مےٚ أتی رِشتہٕ دارٕے۔ اچھا۔ آ۔ سُہ چھُ تۄہہِ رِشتہٕ دارٕے۔ آ۔ اچھا، رِضوانَس مُتعلِق کیٛاہ چھُکھ ژٕ وَنان؟ سُہ چھُ واریاہ وارٕ وارٕ گِنٛدان۔ تُہۍ کیٛاہ چھِو اپیٖل دِوان تٔمِس؟ سُہ چھُ گِنٛدان اَصٕل پَہمَتھ، مگر تیوٗت تہِ نہٕ کینٛہہ۔ مےٚ باسان تٔمۍ سٕنٛدِ خٲطرٕ چھُ مےٚ سُلہٕ کاک ٹھیٖک۔ اچھا، سُلہٕ کاک۔ آ۔ مےٚ ؤنِو تُہۍ تٔمۍ سٕنٛدِ مُتعلِق توتہِ، سُہ چھُ واریاہ وارٕ وارٕ گِنٛدان، تُہۍ دِیِو تٔمِس میسیج اَکھ، تٔمِس گٔژھ واتٕنۍ یہِ۔ تُہۍ کیٛاہ سا اپیٖل چھِو دِوان رِضوانَس؟ بہٕ ہسا چھُس رِضوانَس اپیٖل دِوان یہِ، کیٛازِکہِ سُہ چھُ صُبحٲے کھٮ۪وان، کیٛاہ چھُ کھٮ۪وان، کیٛاہ نہٕ چھُ کھٮ۪وان، مگر میٛٲنۍ اپیٖل چھِ تٔمِس، سُہ کھیٚیِن سا صُبحٲے ژۄچہِ ژور، بیٚیہِ کھیٚیِن سا سُہ تھٔنۍ کِسان، تہٕ بیٚیہِ یُس سُہ 1 بجہِ کھٮ۪وان بَتہٕ، اَتھ کھیٚیِن سُہ ترٛےٚ پلیٹ مگر بَتہٕ۔ اَہَن سا، یہِ چھُو تُہۍ اپیٖل دِوان رِضوانَس؟ آ، یہِ چھُس بہٕ اپیٖل دِوان۔ بیٚیہِ چھُو تُہۍ پٲکِستان کہِ مُتعلِق، بالِنٛگ مُتعلِق کینٛہہ وَنان؟ بالِنٛگ مُتعلِق تِمَن چھُنہٕ کینٛہہ بالِنٛگٕے، یوٗتاہ مےٚ باسان تِمَن گژھِ، مےٚ باسان بٕے کَرٕ تِمَن بالِنٛگ۔ مےٚ ہسا چھُ باسان تِم کھٮ۪ن کٔج بوٗرۍ، أتی کَرَن تِم اَصٕل بالِنٛگ۔ آ، یی چھُ مےٚ تہِ باسان، آ۔ اَدٕ سا دِیِو اَسہِ تُہۍ اِجازت، نیٖرِو حظ تُہۍ تیٚلہِ خۄدایَس حوالہٕ۔ آ، تیٚلہِ چھُ ٹھیٖک، آ۔ آ، نیٖرِو تُہۍ۔ بہٕ ہسا نیرو، آ۔ تُہۍ سا چھِو وٕچھان، کٔشیٖرِ ہِنٛدۍ لُکھ چھِ وٕنکیٚس واریاہ پریشان گٔمٕتۍ، دَپان چھِ یِم رِضوان بدلہٕ رٔٹِوُن میون أہَد ٹوٹھ، أڑۍ چھِ وَنان گُلہٕ ٹوٹھ رٔٹِوُن۔ بہٕ ہسا چھُس اپیٖل کران پٲکِستان مینیجمنٹَس، تِم بدلٲیِن ٹیٖمٕے، تُہۍ نِیِن یورٕ کٔشیٖرِکۍ پٕلیر گِنٛدنہِ۔ ناظریٖن، بہٕ ہسا ووتُس وٕنکیٚس بیٚکِس علاقَس منٛز، یَتھ زَن ناو چھُ ژُرٕ پوٗر۔ بہٕ ہسا چھُس کران اَم جاڈوٗ وٲلِس اپیٖل، تِم یِیِن برابر۔ اَم جاڈوٗ صٲب زِندہ باد، اَم جاڈوٗ صٲب زِندہ باد، اَم جاڈوٗ صٲب زِندہ باد۔ السلام علیکم اَم جاڈوٗ صٲب، تُہۍ کیٛازِ چھِو یوٗتاہ پریشان؟ اے، کیٛاہ سا وَنو، پٲکِستان چھُ ہر کانٛہہ میچ ہوران۔ اے، بہٕ ہسا چھُس وَنان زِ تُہۍ کیٛاہ اپیٖلا دِیِو تِمَن؟ اے، بہٕ ہسا چھُس وَنان، یِمَن دِیِو سا کوٚش، بیٚیہِ چھُنا سُہ چاے یِم چٮ۪وان صُبحٲے، تَتھ سۭتۍ دِیِو یِمَن تھٔنۍ، بیٚیہِ گٮ۪و۔ تُہۍ چھِو 95 وٲرۍ وٕنکیٚس، یہِ کَتھ چھا حظ پوٚز؟ آ، پوٚز۔ مےٚ ہسا چھُ بوٗزمُت تُہۍ چھِو وَنان بہٕ کَرٕ نہٕ تیٖتِس کالَس خانٛدرٕے۔ آ، بہٕ کَتہِ کَرٕ تیٖتِس کالَس خانٛدر، یوٗت کال نہٕ پٲکِستان ورلڈ کپ۔ پٲکِستان زینہِ ورلڈ کپ۔ وٕچھان چھِو تُہۍ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن کیٛاہ چھِ پٲکِستانٕچ دَرد۔ بہٕ ہسا چھُس کران أتی رمیٖض راجا، سُہ بدلٲیِن ٹیٖم۔ بہٕ ہسا چھُس کران رمیٖض راجاہَس التجا، سُہ أنِن میون ہیرٕ بب گِنٛدنہِ۔ سُہ نہ سا گِنٛدِ تَتہِ بیٹَس سۭتۍ۔ سُہ ہسا، تٔمِس ہسا چھِ جِجیٖر چِلِم، سُہ گِنٛدِ تٔمی سۭتۍ۔ برابر چھا اَم جاڈوٗ؟ اے، سُہ چھُ بٕڈبب نہ حظ کینٛہہ، ہیرٕ بب۔ اچھا، آ، ہیرٕ بب۔ ہیرٕ بب، چھا حظ ٹھیٖک؟ چھا ٹھیٖک؟ آ، برابر۔ وٕنۍ چھُسو تۄہہِ بہٕ اِجازت دِوان، مگر پٲکِستانَس زینہِ مےٚ باسان ورلڈ کپ۔ کِہیٖنۍ، مےٚ تہِ چھُ باسان۔ تُہۍ تہِ روٗزِو اَنہٲری، بہٕ ہسا چھُسو تۄہہِ اپیٖل کران، بہٕ دِمے ژےٚ پنجابہِ پٮ۪ٹھ اَکھ پنجٲبۍ بانہِ تٲرِتھ۔ اچھا، وَلہٕ، تُہۍ کٔرِو سا تٔمِس سۭتۍ خانٛدر، ٹھیٖک چھا؟ ٹھیٖک چھُ۔ اچھا، نیٖرِو سا تُہۍ، نیٖرِو سا تُہۍ۔ سو ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚس کۭتیٛاہ چھِ کٔشیٖرِ ہِنٛدۍ لُکھ گٔمٕتۍ پریشان۔ بہٕ ہسا چھُس کران پٲکِستانَس اپیٖل، اَتھ خلاف یِیِن سخ کاروٲیی کرنہٕ، نتہٕ سا گژھن لیٚجے دُبہٕ۔ خوش آمد چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ چینلہِ منٛز، یَتھ زَن ناو چھُ 1234۔ کیٛاہ چھُ 1234؟ تُہۍ ٲسِو سونٛچان سُہ پٔتِم، یہِ کوٚت گوٚو رِپوٹر؟ سُہ ہسا گوٚو نالہِ۔ تۄہہِ حظ چھُو پَے، تۄہہِ ہسا چھُو وٕچھمُت۔ تہٕ بیٚیہِ چھُس بہٕ اپیٖل کران یِمن پاکِستان کٮ۪ن ٹیٖمن، یِم گِنٛدِ حظ اَصٕل پٲٹھۍ، یِم أنِن نٔے نٔے پٕلیر۔ ییٚتہِ چھِ نٔے، کشمیٖرَس منٛز چھِ واریاہ ٹیلنٹٕڈ پٕلیر۔ بہٕ چھُس وَنان یِمن کٔرِو اپیٖل پاکِستان کٮ۪ن پٕلیرن تہٕ یِم أنِن نٔے نٔے پٕلیر۔ بہٕ چھُس وَنان اپیٖل مہراج تِلس، سُہ دِیِن یہِ دعوت، سُہ ؤنِن کینٛہہ تھوڑا بہت یَتھ پاکِستان مُتعلِق۔ اے دھوکہٕ دیُتنم بال یارن، آرَوٲے خۄدایو۔ تُہۍ کیٛاہ چھِو وَنان؟ اے دھوکہٕ دیُتنم بال یارن۔ مےٚ ہسا چھِ پَے، تُہۍ کیٛاہ وَنان پاکِستانَس مُتعلِق؟ اے بہٕ ہسا چھُس اپیٖل کران رِضوانس، سُہ کیٛازِ چھُ گِنٛدان وارٕ وارٕ؟ وارٕ وارٕ نہ حظ، بیٹ دَبٲوِو۔ اے، کیٛاہ سا گوٚو تۄہہِ؟ اے، بیٹ دَبَس والے۔ اے، بہٕ ہسا والے یہِ بیٹ اُتی۔ مےٚ ہسا چھِ پَے تۄہہِ کیٛاہ چھُو گژھان۔ پٲکِستان کیٛازِ نہٕ زینان؟ مےٚ سا وَن ژٕ یہِ برابر، مےٚ سا دوٚد جِگر۔ مےٚ ہسا چھِ پَے، وۄنۍ گوٚژھ نہٕ ہارٹ اَٹیک کھیوٚن۔ اے، مےٚ سا گژھِ، اے، سا گژھِ ماجہِ، اے، کُلہٕ۔ کیٛاہ سا گوٚو؟ اے، بہٕ آسہٕ رِپوٹ، بہٕ حظ کھالو یوٗٹیوٗبَس۔ اے، یوٗٹیوٗبَس کھال، یوٗٹیوٗب کیٛاہ کَری؟ ؤنِو حظ وۄنۍ پاکِستانَس مُتعلِق۔ بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ ہسا چھُس اپیٖل کران، تِمَن دِیِو سا تُہۍ سوٗجۍ، کیٛاہ دِیِو؟ سوٗجۍ۔ تِم کھٮ۪ن پھِرِن، تِمَن یی ہٮ۪کَتھ۔ پھِرِن حظ کیٛاہ، حٔلوٕ؟ حٔلوٕ کھٮ۪ن۔ حٔلوٕ۔ تِمَن سا یی ہٮ۪کَتھ کیٛاہ؟ ٹھیٖک، حٔلوٕ۔ اے، گٔمٕتۍ چھِ دربٕدر۔ بہٕ چھُس کران رمیٖض راجَس اپیٖل، کیٛاہ چھُس کران؟ اپیٖل۔ بہٕ ہسا چھُس کران تٔمِس اپیٖل، سۄ نِیہِ سا میٛٲنۍ کۄکرِ ہٕنٛز أنٛز۔ کۄکرِ ہٕنٛز أنٛز؟ آ، برابر چھُ۔ تۄہہِ چھُو حظ؟ اے، سُہ ہسا گٔے اِفتِیار کھۄتہٕ اَصٕل، اے۔ اے، شاباش، شاباش، ویل ڈن۔ اے، چون انٹرویو آو مےٚ پسنٛد۔ آ، میون انٹرویو تہِ گوٚو ژےٚ پسنٛد، مےٚ کھٔژ یہِ نیٹس۔ تُہۍ یِیِو پانے۔ بہٕ ہسا یِمہٕ ہا وٕنہِ۔ مےٚ ہسا چھُ گژھُن۔ ایج گٔمٕژ واریاہ۔ ہے، ایج کَتہِ؟ بہٕ ہسا لگان وٕنہِ تہِ تَتہِ، ییٚمہِ سۭتۍ بیٹ کٕہٕنٛد چھُو تۄہہِ؟ او، یہِ ہسا دیُت مےٚ ہیرٕ بَبَن، ییٚمہِ ساتہٕ بہٕ نِشٲنۍ سالَس گوٚوُس نا، یہِ دیُت مےٚ تٔمی گِفٹ۔ دوٚپُن، ژٕ چھُکھ زبردست کھِلٲڑۍ۔ شاباش، شاباش۔ آو تۄہہِ کَتھ سَمٕجھ؟ اہن حظ۔ بہٕ ہسا نیرے وٕنکیٚس، مےٚ چھُ گژھُن۔ ساین؟ گۄڈٕ ؤنِو، یہِ کٕہٕنٛد ساین لَگہِ یَپٲرۍ؟ یہِ ہسا چھُ رمضان کورِ ہُنٛد۔ رمضان کورِ ہُنٛد۔ اہن سا، مےٚ ٲس تَمہِ دۄہ گٔب، کیٛاہ ٲس منٛز گٔب؟ تٔمۍ مون نہٕ یِتھ کِنۍ۔ کِہیٖنۍ۔ دوٚپُن، یہِ گوٚو ژےٚ میون آٹوگرٛاف، ژےٚ دِیہِ ہر کانٛہہ گٔب۔ آو تۄہہِ سَمٕجھ؟ شاباش۔ بہٕ ہسا نیرو تیٚلہِ وۄنۍ، ہا؟ نیٖرِو، نیٖرِو۔ نیٖرِو سا۔ تۄہہِ وٕچھوٕ یہِ رِپوٹر، ییٚمِس زَن ناو اوس مہراج تِل۔ تۄہہِ وٕچھوٕ أمۍ کیُتھ اَصٕل اِنٹروِو دیُت۔ بہٕ چھُس وَنان، بیٛاکھ اِنٹروِو گوٚژھ یُتھُے مِلُن کہِ پاکِستان کٮ۪ن کھِلٲڑٮ۪ن لَگہِ ہا پَے کیٛاہ کیٛاہ چھُ اَسہِ کَرُن۔ باقٕے وَسَلام۔ بہٕ ہسا چھُس اپیل کران اَمہٕ جاڈو والا پٲکِستانَس مُتعلِق۔ گُلٹاٹھ صٲب، ؤلِو حظ جلدی۔ مجھے چھوڑ کر جو تم جاؤ گے، بڑا پچھتاؤ گے، بڑا پچھتاؤ گے۔ کٔشیٖرِ لُکن کیٛاہ چھُ پٲکِستانٕچ درد؟ بہٕ ہسا چھُس کران اپیل رمیٖض راجا، سُہ بدلٲیِن ٹیٖم، سُہ أنِن میون ہیرٕ بب گِنٛدنہِ۔ ہے، کیٛاہ سا گوٚو تۄہہِ؟ ہے، پھیرٕ دَبس والے۔ ہے، بہٕ ہسا والے یہِ بیٹ اوٚتُے۔ مےٚ ہسا چھُ پَے تۄہہِ کیٛاہ چھُو پٲکِستان گژھان۔ کیٛازِ نہٕ زینان؟ مےٚ سا وَن ژٕ یہِ برابر، مےٚ ہسا دوٚد جِگر۔ السلام علیکم گایز، امید ہے آپ سب لوگ ٹھیک ہوگے اور سب کا صحیح جا رہا ہوگا۔ سو گایز، اَسہِ بنوو یہِ ویٖڈیو، یہِ بنوو اَسہِ خٲلی انٹرٹینمنٹ خٲطرٕ، یہِ نیٖزیو نہٕ دِلن پٮ۪ٹھ کِہیٖنۍ، یہِ بنوو اَسہِ صرف انٹرٹینمنٹ خٲطرٕ۔ بیٚیہِ چھِ اَسہِ اَکھ کَتھ تۄہہِ سۭتۍ وَنٕنۍ، سانہِ چینلہِ پٮ۪ٹھ چھِ 97% ویوٲرٕز یِم زَن نہٕ اَسہِ سبسکرایب چھِ کران کِہیٖنۍ۔ بہٕ ہسا چھُس تِمن اپیل کران، تہٕ تِم کٔرِن سانٮ۪ن ویٖڈیووَن لایک، شیر، سبسکرایب، بیٚیہِ أسۍ تہِ گژھو ماٹِویٹ ویٖڈیو بناونَس خٲطرٕ۔ باقٕے چھُو لاگُن۔